یہِ کیٛاہ چھُے؟ بس آز ییٚتے۔ ژھایہ بیوٗٹھ کوٗتاہ؟ یا ٹھوٚر، ٹھوٚر، ٹھوٚر۔ ٹایم لگان۔ او منا، ژٕ چھُکھ ژھایہِ ہٕنٛدِس بیٚہان۔ تۄہہِ أمِس ما پیٚیہِ ژھایہِ؟ یِمو پکان وُنہِ، یوکُن کوٗتاہ۔ ژلان۔ وٕچھتا، ژَجاوا؟ تِم تہِ کر اُلٹہٕ وۄستا، تِم روزن پتہٕ سیوٚد۔ Hello, hello. منا، ژٕ چھُکھ کران۔ ہے، ژٕ کیٛاہ دورٕ بیٚہوان ییٚمِس؟ نہ، یہِ چھُنہ تُلان یہِ۔ بہٕ دِمہٕ نیٹس۔ بیوٗٹھ یہِ بیٚیہِ ژھایہِ۔ ییٚمِس ترٛاو تام پۄہرَس کھنٛڈَس۔ ییٚلہِ بہٕ تِلہٕ کاش وُلایہِ وٕنۍ تیٚلہِ۔ 10,000۔